چھَس ما صدا کوٗریے، بہٕ چھُس گۄڈَے لیل کران۔ آمُت برملا۔ لیل کران یہِ چٲنۍ دید لیل عزادارو، یِم زٕ بند فرق۔ حقیقتاً دۄن چیٖزن ہٕنٛز چھےٚ کٔمی۔ پٔزۍ پٲٹھۍ، لوٗکھ چھِ سٲری، مگر وٲعظ چھُنہٕ از ییٚتہِ کینٛہہ۔ حقیقتاً، پارک چھِ سۄے، جاے چھِ سۄے، مگر آغہٕ صٲب چھُنہٕ از ییٚتہِ کینٛہہ۔ علی مرتضیٰ سٕنٛز چھےٚ بیٚیہِ سارنٕے چھو پتہ، یہِ اوس تِمن تکیہ کلام۔ ییٚلہِ ونان ٲسۍ، ییٚلہِ لوٗکھ ودان ٲسۍ، پتہٕ ٲسۍ ونان، جزاکم اللہ۔ عزادارو، تُہۍ چھو امام حسینٕے۔ از تُلو دوٚگ تہِ، بہٕ ہٮ۪مہٕ یِمن اجازت، دوٚگ تُلو۔ کیازِ؟ کتھ پیٖری منٛز تُل تٔمۍ دوٚگۍ امام حسینہِ ناو؟ جناب علی مرتضیٰ ہن ووٚن پننہِ کورِ، أسۍ ٲسۍ سٲری حسینس لیلہٕ کران۔ شاید آسہِ علی مرتضیٰ ونان، پننِس حسینس لولہٕ گوٚبرس پوٚترو مرنہٕ چانہِ۔ یِم میٲنۍ آلو بوزان، یِم میون صدا بوزان، علی مرتضیٰ سۭتۍ کرن مےٚ حسین میانیو مرنہٕ۔ صبر، صبر کٔرِو، زور نہٕ بٲیِو۔ حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ تۄہہِ ووتوٕ صُبحٕچ پٮ۪ٹھ ییٚتی۔ اگر آغا سید ابوالحسن ییٚتی چھِ، یِم روزن پننہِ جایہِ اِستادٕ۔ کیٛازِ؟ کیٛازِ؟ گۄناہ چھُنہٕ، مُبالغہٕ چھُنہٕ۔ یِہُنٛد باب صٲب اوس ممبر پٮ۪ٹھٕ تھوٚد وۄتھان۔ پتہٕ ییٚلہِ خاک ٲسۍ یَتھ سرس ترٛاوان، کِتھ پٲٹھۍ ٲسۍ وۄتھان؟ بہٕ وَنہٕ تھوٚد پنُن بوے ہٮ۪تھ، مگر دوٚگ تُلیو، کیازِ تٔمۍ سُنٛد دِل گژھِ شاد تتہِ گژھُن۔ حسین میانیو ہا کال۔